السلام علیکم دوستو، امید ہے کہ آپ سب ٹھیک ہوں گے، کافی اچھے سے ہوں گے۔ دوستو، سب سے پہلے آپ یہ ویڈیو کلپ دیکھو، اس کے بعد ہم آگے بات کرتے ہیں۔ کشمیٖر چہِ لڑکی کوٚرمُت کیٛاہ چھُ، حٲران گٔژھِو تُہۍ یہِ ویڈیو کلپ وٕچھِتھ۔ یہِ ویڈیو چھُ وٕنکیٚس سٲرسٕے کشمیٖرس منٛز وائرل چلان۔ یُس زن یہِ ویڈیو کلپ چھُ، یہِ چھُ سٲنِس سوسایٹی ہٕنٛدِ خٲطرٕ، سٲنِس سماجس خٲطرٕ واریاہ اصل ویڈیو۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ، اگر تۄہہِ تام یہِ ویڈیو ووت، یہِ ویڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ أمۍ بیٚنہِ کوٚرمُت کیٛاہ چھُ، أمۍ چھُ 23 دۄہن منٛز قرآن شریف لیوٚکھمُت۔ مہربٲنی کٔرِتھ یہِ ویڈیو وٕچھِو تُہۍ اینڈس تام اور بیٚیہِ کٔرزیو ویڈیو باقین تام تہِ شیئر۔ وٕچھِو گۄڈٕنیتھٕے یہِ ویڈیو کلپ۔ کتھ سکوٗلس؟ نیو ہورائزن پبلک سکوٗلس۔ یہِ چھا ییٚتی ببہارے؟ نہ، یہِ چھُ ٹِکنہٕ۔ اچھا، اچھا، أتی چھِو تُہۍ پران۔ اچھا، اگر کٲنٛسہِ چھُ زندگی ہٕنٛز ایم آسان، چاہے کٮ۪ن مُختٔلِف شعبن منٛز، انجینئر، ڈاکٹر چھِ آسان واریاہ، چھُنہ اکھ ایم اکھ بناوان، تۄہہِ کیٛاہ چھِ زندگی ہٕنٛز ایم بناوان؟ اَسہِ چھِ زندگی ہٕنٛز واریاہ ایم کہِ أسۍ بنو ڈاکٹر۔ اَمہِ برونٛٹھ ٲسٕس بہٕ دَپان، مےٚ سوٗنٛچ زِ سٲری شوق چھِ، بِلکُل۔ شوق سوٗنٛچُم زِ سٲری چھِ دَپان أسۍ بَنو IAS officer, مگر تِمَن چھِنہٕ اَمہِ برونٛٹھ پَتہ کہِ گۄڈٕنیُک کلام یَتھ پٮ۪ٹھ گۄڈٕ فوکس چھُ دیُن۔ اگر سُہ لیکھہا یا پَرہا، سُہ گٔیو واریاہ بوٚڑ ایم۔ اچھا، اتھ دوران یہِ کنسپٹ، یہِ دٮ۪ماغس منٛز کٔمۍ ترٛوو ژےٚ کہِ محض 23 دۄہن یا یوٗت کال تۄہہِ یتھ واقعی کم قلیل کینٛہہ وق لوٚگ، یہِ کٔمۍ ووٚننو ژےٚ یہِ لیکھِو قرآن؟ دوستو، آپ نے ویڈیو کلپ دیکھی ہوگی، آپ کی کیا رائے ہے اس کے ریلیٹڈ، کمنٹس میں ضرور بتائیں۔ چلو دوستو، ملتے ہیں کسی نئی ویڈیو میں، تب تک کے لیے اپنا کوٗر چھےٚ آسان لُکمال، ییٚمہِ ساتہٕ کورِ پتہٕ بیٚیِس گرس منٛز چھُ پٮ۪وان گژھُن، تہٕ کوٗر چھِ آسان لُکھ خریٖدار۔ تہٕ کیٛاہ نصیحت روزِ کورٮ۪ن خٲطرٕ، یِتھ کٔنۍ اللہ تعالیٰ ہن تۄہہِ اکھ شوٗب، عقلِ سلیٖم کوٚرنو عطا، چٲنِس مٲلِس ماجہِ مُبارک، جد اجدادن، اہل و عیال سٲرسٕے تۄہہِ مُبارک بٲدی کہِ تۄہہِ کٔر یتھ ظٲہری زندگی منٛز قرآنِ پاکٕچ یۄس مُقدس کِتاب، یۄس مُقدس کِتاب اللہ تعالیٰ سٕنٛز چھِ، یۄس نٲزِل گٔے رسوٗلِ کریٖم صلی اللہ علیہ وسلمس پٮ۪ٹھ، تہٕ یہِ چھِ فخرٕچ کتھ کہِ تۄہہِ لیوٚکھ یہِ قرآنِ پاک۔ تہٕ تِمن کورٮ۪ن خٲطرٕ کیٛاہ نصیحت روزِ؟ تِمن کورٮ۪ن خٲطرٕ چھِ یہِ نصیحت زِ کہِ ییٚلہِ تِم رٕتۍ، اگر تِم غریٖبٕے آسَن، پَتہٕ گژھن کُنہِ أمیٖر خاندانَس منٛز، أمیٖر خاندانَس منٛز، پَتہٕ اگر تٔمِس رٕژ صِفت آسان، قرآن پَرُن، نٮ۪ماز پَرُن، تَمہِ سۭتۍ چھِ تِم أمیٖر تٔمِس واریاہ پَسنٛد کَران زِ یہِ چھِ اَسہِ ییٖژاہ رٕژ، یہِ چھِ قرآن پَران یا غریٖب۔ واقعی طور، کیونکہ سیٖرت جانن چھُ ییٚمہِ آیہِ وَنُن زِ اگر مول موجہِ أمِس کورِ ہُنٛد غریٖبٕے آسہِ تہٕ اگر یِمن اکنامکلی پتھ پہم آسہِ، مگر یتھ ماحولس منٛز یہِ پلہِ بڑِ، یتھ ماحولس منٛز یہِ وتھِ بیہہِ، تہٕ أمۍ سٕنٛز صفت چھُ أمۍ سُنٛد مول موج پرزناونہٕ یِوان۔ أمۍ سٕنٛدیو کوالٹیو سۭتۍ چھُ یِوان، ییٚمہِ ساتہٕ أمۍ سُنٛد وۄتھُن بِہُن، طور طریٖقہٕ، کردار، گُفتار آسہِ، تہٕ أمۍ سُنٛد مول موج چھُ یِوان پہچاننہٕ۔ تہٕ یُتُے یوت نہٕ کینٛہہ، دَپان اگر بٔڑِس پہم بٔڑِس گرس منٛز تہِ یہِ کوٗر لگہِ، مگر أمۍ سٕنٛز یۄس یہِ کوالٹی، اگر أمِس صفت آسہِ، تہٕ أمِس چھُنہٕ سُہ غریٖبی محسوٗس تَتہِ گژھان کینٛہہ، بلکہِ أمۍ سٕنٛدِس مٲلِس ماجہِ ہُنٛد عزت چھُ واریاہ رُت، تہٕ أمۍ سٕنٛدِس مٲلِس ماجہِ ہُنٛد ناو چھُ یِوان۔ بِلکُل، اَسہِ پَزِ جدیٖد تہٕ ساینسی دورَس منٛز یِم چیٖز پانَس منٛز، یہِ صلٲحیت اپناوٕنۍ، کیونکہ یِتھِس دورَس منٛز اَکہِ طرفہٕ چھُ اَسہِ وٕچھان ویسٹٲرٕن کلچر، ویسٹٲرٕن کلچر کوٗتاہ زیادٕ تیز چھُ پَکان تہٕ پننٮ۪ن گرن منٛز کوٗتاہ ماحول چھُ اَسہِ تہٕ کیٛاہ پَزِ اَسہِ کَرُن۔ تہٕ یہِ چھُ اکھ وٕنکیٚس مثال، یۄس ببہار پُلوٲمۍ گامَس منٛز چھِ سیٖرت جان اسد اللہ صٲبٕنۍ کورِ ہن، ییٚمۍ محض 23 دۄہن منٛز قرآنِ پاک لیوٚکھ۔ تمام مسلمان باین کرو یہِ نصیحت تہٕ یہِ ایڈوایس، یہِ ہمبل رِکویسٹ، تُہۍ روٗزِو اَکہِ طرفہٕ أمِس مُبارک۔ تۄہہِ آسہِ یہِ ویڈیو کلپ وٕچھمٕژ، اَسہِ پَزِ أمِس بیٚنہِ ایپرِشیٹ کَرُن۔ تۄہہِ وٕچھِو، مطلب، أمۍ کۭژاہ اَصٕل کٲم چھِ کٔرمٕژ سوسایٹی ہِنٛدِ خٲطرٕ، سماجَس خٲطرٕ۔ تۄہہِ آسہِ پَزِ، آز کل چھِ سوسایٹی منٛز یِوان زیادٕ، تۄہہِ آسہِ پَزِ کشمیٖرَس منٛز چھِ آز کل واریاہ حالات خراب۔ اَمہِ حالاتو خراب باوجوٗد تہِ چھِ أمۍ بیٚنہِ سانہِ، ییٚمۍ زَن قرآن پاک چھُ لیوٚکھمُت۔ دوستو، آپ نے ویڈیو کلپ دیکھی ہوگی، آپ کی کیا رائے ہے اس کے ریلیٹڈ، کمنٹس میں ضرور بتائیں۔ چلو دوستو، ملتے ہیں کسی نئی ویڈیو میں، تب تک کے لیے اپنا خیال رکھیے گا، اللہ حافظ۔